دَپان چھِ، اگر تۄہہِ چھُو وازوانَس منٛز صحیح پہچان أکِس وازٕ سٕنٛز کَرٕنۍ، تیٚلہِ گژھِ وٕچھُن کہِ تٔمۍ سُنٛد آبہٕ گوش کیُتھ آسہِ۔ آبہٕ گوش یا دۄدٕ رَس چھُ وازوانَس منٛز اَکھ خصوٗصاً ڈِش، یُس واریاہ زیادٕ ڈِفرَنٛٹ چھُ آسان تہٕ مگر واریاہ ٹیسٹی تہٕ۔ آز ہاوو بہٕ تۄہہِ گَرِ کِتھ کٔنۍ ہیٚکِو تُہۍ بَنٲوِتھ بِلکُل وازوان ہیُتھ آبہٕ گوش۔ اَمہِ خٲطرٕ چھُ اَسہِ ماز اوٚنمُت، تُہۍ ہیٚکِو پنٛنہِ مُطٲبِق کِلوٗ یا اوٚڑ کِلوٗ نِتھ۔ تہٕ یہِ چھُ چھَلُن اَصٕل پٲٹھۍ، چھٔلِتھ چھُ یہِ لاگُن پاکَس۔ اَمہِ پَتہٕ کھسہِ اَتھ گرٛٮ۪کھ تہٕ گرٛٮ۪کہِ سۭتۍ یُس پٮ۪ٹھٕ مَل کھسہِ، سُہ چھُ اَتھ تھوٚد تُلُن۔ یہِ وول سٹیپ چھُ آسان وازوان چہِ ہر أکِس ریسپی منٛز گۄڈٕنیتھٕے کَرُن، یہِ مَل تھوٚد تُلُن۔ اَمہِ پَتہٕ رَلاوو اَتھ منٛز أسۍ دٔگِتھ رُہَن یا ثابوٗت رُہَن پنٛنہِ پرٛیفرَنس مُطٲبِق۔ بیٚیہِ رَلاوو اَتھ منٛز أسۍ نوٗن تہٕ اَمہِ پَتہٕ شرٛوپراوون أسۍ یہِ وۄنۍ تہٕ بیٚیہِ کَڑو أتھۍ منٛز رَس، یوٗت کال ماز تہِ تھوڑا سا نرم گژھِ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، اَتھ ترٛامُت چھُ رَس تہٕ ماز تہِ چھُ سیٚنیومُت تھوڑا۔ وۄنۍ کَرَن بہٕ یہِ ماز رَس پھیٛانَن تہٕ ماز تھاوَن چھٔلِتھ۔ اَمہِ پَتہٕ نِمون أسۍ کٲشُر تیٖل أکِس تایہِ منٛز تہٕ اَتھ منٛز ترٛاوٕ بہٕ گَنٛڈٕ۔ اگر تۄہہِ چھُو گَرِ پرٛان اویلیبل، تیٚلہِ چھُ سُہ بہتریٖن آپشن، کیٛازِکہِ پرٛانَس ہیٚکہِ نہٕ کانٛہہ تہِ چیٖز رِپلیس کٔرِتھ۔ البتہ وۄنۍ ییٚمِس نہٕ پرٛان آسہِ گَرِ تہٕ سُہ ہیٚکہِ گَنٛڈٕ اَمہِ بدلہٕ استعمال کٔرِتھ۔ تہٕ گَنٛڈٕ چھُ اَسہِ تَلُن اَصٕل پٲٹھۍ، تَمہِ پَتہٕ چھُ اَسہِ اَتھ پیسٹ بَناوُن۔ اگر تۄہہِ جلدی چھُو، تیٚلہِ ہیٚکِو اَتھ تُہۍ مِکسر گرٛاینڈرَس منٛز پیسٹ بَنٲوِتھ، نَتہٕ اگر نیامہِ منٛز تہِ بَنٲیِو، سُہ تہِ چھُ اَکھ اَصٕل آپشن۔ تہٕ ییٚتٮ۪ن تھٲے مےٚ سٲری گَنٛڈٕ کٔڑِتھ تہٕ اَتھ کَرٕ بہٕ مِکسرَس منٛز جلدی پَہَن پیسٹ تیار، یُس أسۍ پوٚتُس استعمال کَرو۔ تہٕ پیسٹ گوٚو تیار۔ یوٗت کال اوس مےٚ تھوٚمُت ماز چھٔلِتھ، یہِ لوگ مےٚ بیٚکِس بانَس منٛز وۄنۍ۔ تہٕ ماز چھُ آسان چھَلُن ضروٗری۔ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ ماز رَس، یُس پھیٖنِتھ اوس اَسہِ تھاوُن۔ تہٕ ماز رَس رَلاوو أسۍ اَتھ منٛز، تَمہِ پَتہٕ ترٛاوو اَتھ منٛز أسۍ باقٕے مصالہٕ۔ یہِ ماز رَس چھُ اَسہِ اٮ۪نٛڈَس تانٮ۪تھ لگ بگ سورُے شرٛوپراوُن۔ ییٚتٮ۪ن رَلاوٕ بہٕ وۄنۍ نِچہِ ٲلہٕ تہٕ رۄنٛگ اَتھ منٛز۔ سۭتۍ رَلاوو اَتھ منٛز وۄنۍ اَسہِ یُس تھوٚمُت اَسہِ پیسٹ تیار کٔرِتھ گَنٛڈَن ہُنٛد، سُہ رَلاوو اوٗرۍ۔ تہٕ اَمہِ پیسٹ پَتہٕ رَلاوو اَتھ منٛز أسۍ باقٕے کینٛہہ مصالہٕ۔ تہٕ ییٚتٮ۪ن چھَس بہٕ رَلاوان اَتھ، تُہۍ ہیٚکِو وٕچھِتھ بٲدیان۔ بٲدیان چھُ اَتھ منٛز تھوڑا زیادٕ پَہَن گژھان استعمال، تہٕ بٲدیان رَلاوو أسۍ 2 چمچہٕ اَتھ منٛز۔ سۭتۍ رَلاوو أسۍ شونٛٹھ، اوٚڑ چمچہٕ کھۄتہٕ کَمٕے۔ تہٕ یِم کَروکھ مِکٕس تہٕ بیٚیہِ رَلاوو أسۍ ییٚتٮ۪ن گٮ۪و۔ گٮ۪و ہیٚکِو تُہۍ 1 یا 2 چمچہٕ نِتھ بٔڑۍ پَہَن۔ تہٕ اَمہِ پَتہٕ دِمو أسۍ گرٛٮ۪کہٕ تہٕ شرٛوپراوون اَتھ یہِ سورُے رَس، یوٗت کال اَتھ رَس لگ بگ 90%، 90% تانۍ شرٛوپہِ سورُے تہٕ ماز تہِ آسہِ سیٚنیومُت۔ اَمہِ پَتہٕ چھُ وۄنۍ اَسہِ کَرُن اَسہِ دۄد تیار۔ آبہٕ گوش یُس چھُ آسان یا دۄدٕ رَس، تَمہِ خٲطرٕ چھُ ہوٚکھ دۄد یِوان نِنہٕ۔ ہوٚکھ دۄدسٕے منٛز چھُ یِوان یہِ تیار کرنہٕ۔ ییٚتٮ۪ن چھِ مےٚ نِمٕتۍ 2 کَپ ہوٚکھ دۄد تہٕ اَتھ منٛز چھُ وۄنۍ اَسہِ آب رَلاوُن تہٕ اَسہِ چھُ یہِ پیسٹ ہیوٚت بَناوُن۔ مگر یہِ چھُ یہِ سٹیپ واریاہ کیرفُلی کَرُن، اَتھ گژھن یِم پھُچہِ گژھِ نہٕ کینٛہہ، لَمپٕس گژھن نہٕ اَتھ بَننہِ کینٛہہ، تَوَے چھُ تھوڑا گرمٕے آب نیُن یا سۄکھبول آب، تُرُن چھُنہٕ نیُن کینٛہہ۔ تہٕ پرٛیفر کٔرۍزیو گرم آبٕے نیُن تہٕ اَتھ چھُ گۄڈٕ اَتھٕ سۭتۍ اَصٕل پٲٹھۍ تۄہہِ کینٛہہ مانٛڈ ہِش دِنۍ، یُتھ نہٕ اَتھ کٕہٕنۍ تہِ پھُٹ روزِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ اَصٕل پٲٹھۍ کینٛہہ مانٛڈ دِنۍ اَتھٕ سۭتۍ تہٕ تَمہِ پَتہٕ چھُ گژھُن تھوڑا تھوڑا کٔرِتھ آب رَلاوان، یوٗتاہ تۄہہِ اَتھ چھُو مۄچَر ضوٚرَتھ، تَمہِ حِساب چھُ پوٚتُس اَتھ گژھُن آب رَلاوان۔ مگر سارنٕے گۄڈٕ چھُ اَتھ اَتھٕ سۭتۍ مانٛڈ دِنۍ، تاکہِ اگر منٛزٕ کینٛہہ پھُچہِ تہِ باسَن، تِم چھِ پھُٹراونہِ۔ تہٕ یہِ چھُ کَرُن اَصٕل پٲٹھۍ سموٗتھ پیسٹ اَکھ تیار۔ تہٕ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یہِ گوٚو اَصٕل پٲٹھۍ سموٗتھ پیسٹ تیار۔ اَمہِ پَتہٕ تہِ چھُ آسان یہِ ضروٗری پھیٛانُن، تاکہِ اگر پٮ۪ٹھٕ کینٛہہ روزِ بیٚیہِ پھُچہِ ہِش، تِم گژھن نہٕ اَسہِ سِنِس منٛز گژھٕنۍ کینٛہہ۔ اَمہِ خٲطرٕ نِمو أسۍ بیٛاکھ بانہٕ۔ اگر تۄہہِ چھٲنۍ چھو گَرِ بٔڑ، تُہۍ ہیٚکِو سُہ استعمال کٔرِتھ، یا یَتھ چھِ وَنان ململُک کَپُر، یہِ تہِ ہیٚکِو استعمال تُہۍ کٔرِتھ۔ تہٕ اَتھ منٛز ترٛاوو وۄنۍ أسۍ یہِ آبہٕ گوش، یُس اَسہِ کوٚر دۄد تیار تَمیُک۔ تہٕ اَتھ منٛز گژھِ پٮ۪ٹھٕ اگر کینٛہہ آسن پھُچہِ وغیرہ ہوٚکھ دۄدَس، تِم روزَن پٮ۪ٹھ کُنتھٕے تہٕ بۄن کُن مِلہِ اَسہِ سموٗتھ اَمیُک یہِ آب۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ پٮ۪ٹھٕ کَنۍ کوٗتاہ روٗد اَتھ یہِ ایٚکسٹرٛا ہوٚکھ دۄد۔ وۄنۍ ترٛاوو أسۍ یہِ یُس پھیٖنِتھ تھوٚو اَسہِ دۄد، یہِ رَلاوو أسۍ بیٚکِس بانَس منٛز تہٕ اَتھ دِمو وۄنۍ گرٛٮ۪کہٕ۔ اَتھ چھُ روزُن کھَلَن دِوان، یہِ گژھِ نہٕ لارُن ژٔکِس، بیٚیہِ گژھِ بانہٕ تھوڑا موٚٹ پَہَن یَتھ ژوٚک آسہِ۔ اَتھ ییٚلہِ گرٛٮ۪کہٕ کھَسَن اَکھ یا زٕ، تَمہِ پَتہٕ چھُ اَسہِ یہِ ترٛاوُن، یِہوٚے سیوٚد دۄد رَلاوُن، یُس اَسہِ تھوٚمُت اوس ماز تیار کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ رَس کوٗتاہ شرٛوپیومُت چھُ اَتھ۔ اَتھ چھُ آسان واریاہ کَم رَس تھاوُن، 90% تام رَس شرٛوپراوُن تہٕ اَتھ چھُ پوٚتُس یہِ ہوٚکھ دۄد لَگاوُن اوٗرۍ تہٕ دِموس کھَلَن اَکھ زٕ، اَکٕے گرٛٮ۪کھ دِموس تہٕ سون یہِ آبہٕ گوش چھُ تیار۔ اَتھ چھِنہٕ زیادٕ گرٛٮ۪کہٕ دِنۍ کینٛہہ۔ بیٚیہِ گژھِ کوٗشِش کَرٕنۍ یُس یہِ آبہٕ گوش یا دۄدٕ رَس چھُ، یہِ گژھِ نہٕ بار بار گرم یُن کرنہٕ کینٛہہ، یہِ چھُ تَمہِ سۭتۍ پوٚتُس دۄد پھَٹان۔ تہٕ یہِ گژھِ تَوَے تیُتُے بَناوُن، یوٗتاہ استعمال چھُ کَرُن، سۭتۍ سۭتۍ بَناوُن تیُتُے تیُتُے، یوٗتاہ تۄہہِ کھیوٚن چھُو۔ تہٕ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ تیار۔ تُہۍ تہِ بَنٲوزیو ضروٗر عیٖذ دۄہ یہِ، بیٚیہِ کٔرۍزیو کمٮ۪نٛٹ سٲنۍ ریسپی کِژھ باسیو۔